ییٚلہِ تہِ آسان بوٚڑ سٹیپ چھُ تُلُن مطلب تُہُنٛد چھُ 50 کۄلہٕ لاگنو، 100 کۄلہٕ چھُ لاگنہٕ، 100 کۄلہٕ چھُ لاگنہٕ، 400 کۄلہٕ چھِ لاگنہٕ، دِنی کَنالَن منٛز اگر تُہُنٛد چھُ باغ لاگُن، ساروی کھۄتہٕ پہلے چھُ تُہُنٛد گوٗگلَس منٛز گژھِ کَرِ پَنٕنۍ ایلِویشَن بالنہِ تِہنٛدِ تہِ یا یَتھَن تہِ چھُنہٕ حقتہِ کَرٕ، اگر تٔمۍ مطلب 50 پیٹ ژو، 100 پیٹ ژو، 20 پیٹ ژو نِش چھِ یَس منٛز تھیا طاقت کہِ یَتھ منٛز ہٮ۪کان بَس کۄلہٕ لاگہِ، یَتھ منٛز ہٮ۪کان بَس ٹۄنٛگہٕ کۄلہٕ لاگہِ، یَتھ منٛز ہٮ۪کان بَس ژھۄٹھ لاگہِ. اَسَلامُ علیکُم وَرحمتہ اللہِ وَبَرکاتہوٗ، یہِ حظ اَکھ میٲنۍ ویٖڈیو تہِ سٕپیشَل تُہُنٛد بارن کِچَن. یَتھ ویٖڈیوَس منٛز وَنو تُہُنٛد یہِ ایٚگرِکَلچَر لینٛڈ تہِ آسان یا ییٚمہِ علاوٕ یَتھ منٛز اَسہِ مَکایہِ لاگ چھِ آسان، یَس کِنہٕ یہِ کِنار ہٮ۪کان اَسہِ کَنوٲٹ کٔرِتھ باغَس منٛز. اگر یہِ نیرِ خیر اَسہِ بال تہِ چھِ آسان آز یا فصلَس لاگ تہِ چھِ آسان، تِمَن چھُ ریٹ خاص کَم ییٚتہِ. اَسہِ چھِ مَکایہِ لاگ تہِ، اَسہِ چھِ گاسہٕ لاگ تہِ، یا اَسہِ آسان دانہٕ لاگ تہِ، یا ییٚمہِ علاوٕ تہِ یا فصلَس چھِ آسان اَسہِ لاگ تہِ، تِمَن اَتھ ریٹ چھُ تِمَن خاص کَم، نہ آسنَس برابر چھُ تیٚلہِ یِوان ریٹ. تو سُے بیل کٔرۍ مےٚ تہِ کو یہِ نیرِ، مےٚ کو یُے یہِ ایٚگرِکَلچَر لینٛڈ ییٚتھۍ یا باقٕے یِیَر آسان مَکایہِ لاگ تہِ یا باقٕے چیٖز آسان لاگ تہِ، سُے کَمہِ کَنوٲٹ باغَس منٛز. تہٕ مےٚ چھُنہٕ آسان آوُکُس نہٕ تُسَن تہِ وَنہٕ یِو مےٚ کَم طریٖقہٕ اَپناو تہِ یَس منٛز تُس تہِ ہوٚکھا کٔرِو، اگر مےٚ کو یہِ چھا پاسِبٕل کہِ اَسہِ ہٮ۪کَم سَرٕے کٔرِتھ. بِلکُل اَسہِ ہٮ۪کَم یہِ سَرٕے کٔرِتھ. جوہر ٹنٛڈلہٕ پانٛتَے تہٕ بَٹوتا کُس کہِ یہِ آو یَتھ زَبانہِ منٛز تُسَن ییٚلہِ مُخٲطِب چھُس تُہۍ چھِ اَتھ یہِ سَمجھُن وٲلۍ زَبان. تو تیرٕ پانٛتَے ٹنٛڈلُس پانٛتَے تہٕ بَٹوتا ہگم حظ چھُ آرام سۭتۍ یہِ آسان ایٚگرِکَلچَر لینٛڈ تھی یا اِرِگیٹِڈ لینٛڈ یا اَن اِرِگیٹِڈ لینٛڈ تھی، یہِ ہٮ۪کہٕ بہٕ آرام سۭتۍ کَنوٲٹ کٔرِتھ ہاٹِکَلچَرَس منٛز. یعنی یۄس پَتہٕ ہٮ۪کَم اَسہِ طرح طرح آسان فروٗٹسَن کۄلہٕ لاگہِ یا پھلدار اَسہِ کۄلہٕ ہٮ۪کَم اَسہِ لاگہِ، تَتھ منٛز تہِ چھِ خاص وَرایٹی اِنشاء اللہ. سُہ چھُ سُہ ویٖڈیوَس منٛز تُہُنٛد ہمیشہٕ وَن تہِ راتھ تہِ فَلٲنی وَرایٹی کورِ لاگہِ، کِنار چھُ یَس گرٛوتھ کوٚت گوٚو، باقٕے چیٖز. تہٕ تُہُنٛد تہِ ہوٚگُتھ یِہُے طریٖقہٕ، اگر تُہۍ اَپنو تِمے اَپناو تہٕ تُہۍ ہوٚگُتھ آرام سۭتۍ پَنٕنۍ لینٛڈ ہاٹِکَلچَرَس منٛز کَنوٲٹ کٔرِتھ. ساروی کھۄتہٕ پہلے چھِ آسان ییٚلہِ تہِ اَسہِ کۄلہٕ لاگَم، ییٚلہِ تہِ آسان بوٚڑ سٹیپ چھُ تُلُن، مطلب تُہُنٛد چھُ 50 کۄلہٕ لاگنو، 100 کۄلہٕ چھُ لاگنہٕ، 100 کۄلہٕ چھُ لاگنہٕ، 400 کۄلہٕ چھِ لاگنہٕ، دِنی کَنالَن منٛز اگر تُہُنٛد چھُ باغ لاگُن، ساروی کھۄتہٕ پہلے چھُ تُہُنٛد گوٗگلَس منٛز گژھِ کَرِ پَنٕنۍ ایلِویشَن بالنہِ، مطلب ہایٹ کِتھ ہیٚتھِو تُہُنٛد ایبو سی لٮ۪وَل سَن. ییٚلہِ تُہُنٛد پَتہ گژھِ لیک تیرے پَتہٕ گوٚژھو تُہۍ پَتہٕ گوٗگلَس منٛز اگر مٔزیٖد تُہۍ سٔرٕچ کوٚرُتھ کہِ یَس ایلِویشنَس منٛز اَتھ کَم کَم وَرایٹی ہٮ۪کَم اَسہِ لاگہِ، یہِ چھا پاسِبٕل کہِ ییٚتہِ ہٮ۪کَم اَسہِ گالاسے وَرایٹی لاگہِ یا اَسہِ ہٮ۪کَم ڈِلِشَسَے وَرایٹی لاگہِ. یِتھ نہٕ سُہ پرٛٲنۍ باغ بَنہِ کِژھ تہِ خاصٕے چھِ وَن تہِ ہے اَصٕے آسا دِ کۄلہٕ آسان اَتھ آسہٕ ژور کۄلہٕ آسان اَتھ آسان، مگر تہِ ہسا نَسا آو تیوٗت اوس مطلب سَمَر آوَر اوٚن نہٕ سُہ کِژھ تہِ ژوٚ ہسا اَتھ مارکیٹ تہِ نَسا یا اَصٕل خاص ایریا چھِ حظ تِہنٛدِ تہِ یا یَتھَن تہِ چھُنہٕ حقتہِ کَرٕ، اگر تِمَن مطلب 50 پیٹ ژوٚ، 100 پیٹ ژوٚ، 20 پیٹ ژوٚ نِش چھِ، تِمو چھُنہٕ تیرٕ پَتہٕ ہٮ۪کہِ تہِ بَٹوت نہِ، تیرٕ پَتہٕ ہٮ۪کہِ نہٕ تِم اُدھمپوٗرنٕے یا بَنہال واتنوُن، کۭتِس مٔنٛڈی منٛز واتنوُن تِمَن یِہُنٛد پانٛژھ آوَر تیرے مَتھ. تہٕ یہِ ہٮ۪کَم بَس گوٗگلَس پَتھ گژھِ کٔرِتھ تہٕ تُہۍ ہوٚکُتھ مےٚ سۭتۍ تہِ رابطہٕ کٔرِتھ. مےٚ علاوٕ چھُ پوٗرٕ جموں کَشمیٖرَس منٛز خاص بَڑٕ ایٚکٕسپوٹ یا بَڑٕ بَڑٕ ایٚکٕسپوٹ یا مطلب اَسہِ ہیٚچھ تِمو چھُ تِمَن سۭتۍ تہِ تُہۍ ہوٚکُتھ تُہۍ رابطہٕ کٔرِتھ کہِ تُہۍ یہِ لینٛڈ منٛز کوٗترے زیادٕ اَصٕل. ایلِویشنہٕ سۭتۍ ہوٚکُتھ تُہۍ سویِل ٹٮ۪سٹ تہِ کٔرِتھ. سویِل ٹٮ۪سٹَس منٛز لٔگۍ تُہُنٛد پَتہ کہِ تُہۍ سا یہِ زٔمیٖن تہِ یَتھ منٛز کَم چیٖز چھُ زیادٕ، کَم چیٖز چھُ کَم، اِنیر یَتھ منٛز تھیا طاقت کہِ یَتھ منٛز ہٮ۪کَم اَسہِ کۄلہٕ لاگہِ، یَتھ منٛز ہٮ۪کَم اَسہِ ٹۄنٛگہٕ کۄلہٕ لاگہِ، یَتھ منٛز ہٮ۪کَم اَسہِ ژھۄٹھ لاگہِ، یَتھ منٛز ہٮ۪کَم اَسہِ اَہڑٕ کۄلہٕ یا بادام کۄلہٕ لاگہِ یا ژِرٕ کۄلہٕ یا ژٕنُن کۄلہٕ لاگہِ. تُہۍ سویِل ٹٮ۪سٹ تہِ ہوٚکُتھ تُہۍ کٔرۍ، تَتھ کِچَن تھوڑا دوٚر دوٚپ پٮ۪تھ کَرنہِ، اَتھ چھُ آسان وَن تہِ خامو کھاسُن چھُنہٕ کٲنٛسہِ تہِ چیٖز مِلہِ تہِ، یہِ کوٗتاہ نہٕ محنت کَران. اگرو پَنُن تُہُنٛد اَتھ چھَلُن نَزدیٖک پٮ۪ٹھ، وۄنۍ ییٚلہِ تُہُنٛد ویٖڈیو بار بار چھَلان چھُس، مےٚ چھِ ہَٹُک سۭتۍ اَتھَن، اَتھ چھُس کَرتہِ کار چھُ کَن پیش کَرنُک کار ییرِ مَتھَن مَہنہِ سٕنٛز ضوٚرَتھ تیرِ چھُ مۄہن تہِ لَگان، مگر اَکثر کار چھُ سۄ پانہٕ کَرتہِ. تہٕ ویٖڈیو میٲنۍ آز یَتھ سٕپیشَل یَنہٕ سٕنٛدۍ سَبہٕ کُس کہِ اَصٕل لَبَن تہِ خاص اِرِگیٹِڈ لینٛڈ تہِ تہِ اَن اِرِگیٹِڈ لینٛڈ تہِ تھوڑا بہت تہِ مطلب اَزی پٮ۪ٹھ چھُ ذہن لیُن بَنیو کہِ اِنشاء اللہ 2023 منٛز ہَسا آسہٕ 10-10 کۄلہٕ، 50-50 کۄلہٕ، 100-100 کۄلہٕ لاگَم. زٔمیٖن پَنُن بروسہٕ تُہۍ بیکار کہِ یہِ چھُ بوٚڑ بہری روز گُزار سُنٛد اَکھ ذٔریعہٕ. اَسہِ ہگم یَس پَتہٕ کُس کہِ مےٚ گٔیو دِژ اَوَر ؤری یَس پَتہٕ تجرُبہٕ گوٚو مےٚ بے روزگاری سُنٛد ییٚلہِ یَکھ اَمبار چھُنہ آسان ابکھَن. تو اگر زیادٕ نہٕ 10-20% تہِ اگر اَسہِ پَنٕنۍ ڈِسٹِرٛک سٕنٛز بے روزگاری ہٮ۪کَم اَسہِ کَم کٔرِتھ، سُہ تہِ آسان کِچَن کیفی. یُس چیٖز ییٖتیٛاہ پرٛوڈَکٹ بَناو تہِ چھِ آسان یا تہِ آسہٕ پھل وغیرہ چھِ آسان بَناوان، سُہ چھُ آرگینِک. آرام سۭتۍ آو سارے آسہٕ اٮ۪ویر گژھان گژھِ، اَسہِ واتلَم تیٚلہِ یہِ ایڈمِنِسٹرٛیشنَس تانۍ کَتھ، اَسہِ واتلَم پَتہٕ یہِ حکوٗمتَس تانۍ کَتھ کہِ اَسہِ ہَسا چھِ فَلٲنی ایریا ہَسا، اَسہِ نَسا چھُ کھڑی سُنٛد ایریا، اَسہِ نَسا ٹٹھاڑ سُنٛد ایریا چھُ، نیٖل سُنٛد ہَسا چھُ،
یار پتہ آؤں سوملہ سونا سر پھگل سونا سر باقی شنگل دان وغیرہ ہسا ایریا ہسا اس آرگینک سے مناؤ تھی اور یل اس ریاست ڈیپٹیشن سن صورت مز گھن گورنر صوبس لبن تو تو ہے اس ایریا یو ہوگن آرگینک کلسٹرل گھن ڈکلیئر گیس اصن یو مول اس وی روپیے تری روپیے ژالی روپیے کن سم یس ہک برابر آن ڈبل ریٹ مل مٹر یا ژالی روپیے کن سم ہول سیلس مز یہ گھن اسی روپیے گیس یا ین علاوہ تہ اسو ژو اگر ہتھ روپیے اسی روپیے گھو یہ بالکل ڈبل ریٹس گیس یس کچھ تہ محنت کرنے یس کی چلا سارے سمم یس کرم اس یس کچن کرم اس محنت اس بنوم خود کفیل اسو مال داد یس زمینس پہ تل کم نوکر یہ تل کم کاروبار اتو تو تہ یس یہ پتہ کر یہ اتن یہ باغ یہ لاگت مے یس چائے ہاتھ کل لاگت مے یس جگہ پہ الحمد للہ تس دعا خیر سیت یو سارے کل یل بلک چیم ور سن چائے ورکیو اس کمپلیٹ اس آرچڈس ان شاء اللہ یہن سیمپل یم اوشاول تسن مگر یہ آز سپیشلی ویڈیو اتھی تسن بارن کچن اگرم لین تس پن مائنڈ بالکل تیار کر کہ اہک بخش آن کل لاگن یقین کرنے تس یل تسن کلن سین اہمیت سن پتہ گھن لگ پانچن ہتن گنت تس کل شین ہتن گنت تس کل اٹھن ہتن گنت تس کل مگر آز کیس دہن روپیے سن کل تس لاگنس یعنی کچن تیار کس کی اصن تھن یس اہمیت یس پتہ کس تہ یا لیٹسٹ ورائٹی آمچ ہتس ہتس روپیے تک قلم ملتی دن دن ہتن تک یکھا قلم ملتی آؤں چھس آن تہ باقی ساتھی مین آن تہ کس کی اصن پتہ یس اہمیت کت تہ اوگس کر اصن کچن یہ انکم سن بہت بوڑھ یخ سورسز تو ان شاء اللہ ویڈیو گئی خاص زیٹھ مت ومید یہ ویڈیو تس بولت مجھے خاص یس متعلق مل بول خاص ٹاپک یو آو تسن تا پنی زبان مز واتنس کوشش کر ایک وقت تہ اصن تھی ضرورت اس گسم اصن گھس رقبت دئی پھرنے زمینس وقت اس کرمن آباد اس ترامن مگر سہ ٹریڈشنل یہ طریقہ یا کھت اصن مکائب غلم وغیرہ تم دہان لاگن سہ ترام اس گھن کیش کراپس وقت اس گھن ہارٹیکلچرس وقت تو از ان علاوہ کتھ چیز یس پہ اس فارمنگ ہگم کر تو یعنی کہ چھسن بار بار تسن اویئر کر تاکہ سارے مل جل کر یس یا کرم یس بے روزگاری سن تھوڑا بہت خاتمہ تہ گھس سی دئی اصل جوان تہ رہن فٹ اس رہا مینٹلی تہ فٹ فزیکلی تہ رہا مس فٹ تو دئی رہن اس زمین تہ ست آباد ویڈیو کرنے لاسٹس پہ ضرور شیئر السلام علیکم ورحمۃ اللہ وبرکاتہ.